تیٖژاہ کورِ چھِ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ لیٹ نکاح کرنہٕ سۭتۍ کۭژاہ پرابلم چھِ گژھان۔ اکثر چھِ وٕنکیٚس پرٛٮ۪تھ کانٛہہ بیٚنہِ اولاد دادِ پریشان، تہٕ کورِ مول تہِ چھُ پریشان، کیازِ کۭژاہ بیٚنہِ چھِ مٔنٛزۍ اَتھٕ دٲرِتھ پننٮ۪ن گرن منٛز۔ بیٚنہِ کیٛاہ چھِ وَنان یَتھ ویٖڈیو کلپہِ منٛز؟ گۄڈٕ وٕچھِو یہِ ویٖڈیو کلپ، تَمہِ پَتہٕ کَرو أسۍ مزیٖد برٛونٛہہ کُن کَتھ۔ تیٖژاہ کورِ چھےٚ یِم مطلب پَتھ چھےٚ یِمَن ہٕنٛز اوٚوَر ایجڈ واریاہ کورِ چھےٚ ییٚتہِ، بیٚنہِ تہِ چھِ اَسہِ یور یِوان، یِم اوٚوَر ایجڈ چھِ گٔمژٕ۔ وَدان وَدان یِم اَسہِ وَنان چھِ کہِ أسۍ چھِنہٕ ہٮ۪کان پَنُن خانٛدَر کٔرِتھ کِہیٖنۍ، اَسہِ چھُنہٕ مٲلِس تیُتھ گُزار کِہیٖنۍ نہٕ، ییٚتہِ چھُ یوٗتاہ بِدعت کہِ أسۍ چھِنہٕ ہٮ۪کان پَنٕنۍ میریج نا پَنٕنۍ نِکاح خوانی چھِنہٕ أسۍ ہٮ۪کان کٔرِتھ کِہیٖنۍ نہٕ۔ وۄنۍ یِہوٚے چیٖز اگر أسۍ دٮ۪ماغَس منٛز تھاوو، کٔشیٖرِ منٛز مےٚ چھُ باسان یوٗتاہ کٔشیٖرِ منٛز چھُ یوٗتاہ چھُنہٕ کُنہِ جایہِ ییٖتیٛاہ رسمو رِواج، ییٚتہِ چھُ لُکَن گوٚمُت سُہ دِکھاوا، نہ اگر ییٚمۍ یوٗتاہ کوٚر بہٕ کَرٕ أمۍ سٕنٛدِ کھۄتہٕ زیادٕ۔ یِہوٚے چیٖز چھِ ییٚتہِ گوٚمُت۔ باقٕے بہٕ چھَس نہٕ وَنان مطلب یِم زیادٕ اَنڈَر پرٛولیجڈ چھِ، أسۍ ہی مِڈل کلاس کورِ تہِ یِم چھِ، یُتھُے أسۍ یِم چیٖز چھِ وٕچھان اَسہِ تہِ چھُ گژھان نہ کہِ اگرے أسۍ تہِ کَرو، مے بی لُکھ ما وَنَن کہِ ییٚمۍ کیٛازِ کوٚر یُتُے کَم، اَسہِ تہِ گژھِ کینٛہہ تھوڑا سا تیوٗتاہ آسُن because of that people یِم لُکھ یہِ کَران چھِ۔ 27 اگست چھُ حج ہاوسس منٛز اکھ ماس میریج سرمنی گژھن واجِنۍ، مگر آز چھُ لاسٹ ڈیٹ، یِم فارم چھِ یِم چھِ سبمٹ گژھان۔ تہٕ یِم سانہِ بیٚنہِ چھِ یِم مُختٔلِف جاین پٮ۪ٹھ یِوان چھِ، چاہے أسۍ سینٹرل کشمیٖرٕچ کتھ کرو، ساوُتھ کشمیٖرٕچ کتھ کرو یا نارتھ کشمیٖرٕچ کتھ کرو، مگر یِم چھِ تِم فیملی آسان، یِم چھِ تِم سٲنۍ بٲے آسان، تِم بیٚنہِ آسان، یِمن یقیناً سٲنۍ تہٕ تُہنٛز ضروٗرت چھِ آسان۔ اَسہِ سۭتۍ چھِ سٲنۍ اکھ بیٚنہِ موٗجوٗد، یِم وِزِ وِزِ ییٚتٮ۪ن آسان چھِ تہٕ پنٕنۍ فرٲیض انجام دِوان۔ السلام علیکم۔ وعلیکم السلام۔ آز تہِ ٲسۍ تُہۍ ییٚتہِ ریسیٖو کران فارمز، مُختٔلِف علاقو منٛز آیہِ بیٚنہِ تہٕ تِمو واتنٲے تۄہہِ تامَتھ فارم۔ تُہۍ کیٛاہ چھِو ایز اے کٲم ییٚتہِ کران تہٕ کۭژاہ بیٚنہِ آیہِ تہٕ کَتہِ کَتہِ پٮ۪ٹھ آیہِ؟ بہٕ چھَس ییٚتہِ ایز اے مٮ۪مبر، یَتھ آرگنایزیشنہِ سۭتۍ چھَس بہٕ وابستہٕ واریاہ کال برونٛٹھ۔ باقٕے یُس اَسہِ آز چھُ 10تھ فیز چھُ اَسہِ ماس میریج ہُنٛد، یُس أسۍ مُنعقد کَرو حج ہاوسَس منٛز 27 اگست 2026 منٛز۔ آز اگر تُہۍ وٕچھِو، آز اوس اَسہِ فارمُک لاسٹ ڈیٹ۔ ییٚتہِ ہیٚکِو تُہۍ وٕچھِتھ، واریاہ کورِ چھےٚ، واریاہ بیٚنہِ چھےٚ، یِم ڈِفرنٛٹ علاقو پٮ۪ٹھ یور آمژٕ چھےٚ فارم سبمِشن خٲطرٕ۔ خدمتِ خلق چھِو تُہۍ کران، کیٛاہ محسوٗس پانَس آسان گژھان ییٚلہِ تُہۍ ییٚتہِ نیران چھِو، پَتہٕ گَرٕ واتان، کیٛاہ فیٖل آسان؟ اِنسان ہیٚکہِ نہٕ یہِ فیٖل ؤنِتھ کِہیٖنۍ کہِ اِنسان کیُتھ چھُ فیٖل کَران۔ باقٕے مطلب اِنسانَس چھُ گۄڈٕنٮ۪تھ تھاوُن مَدِ نظر کہِ مےٚ چھُ اللہ تعالیٰ ہَس نِش اَجر۔ باقٕے اگر أسۍ وٕچھو، اِنسان کوٗتاہ چھُ دۄہَس خرچاوان، دۄہَس کوٗتاہ چھُ اِنسان خرٕچ کَران۔ اگر اِنسان یِمنٕے کامٮ۪ن منٛز اَکھ اِنسان کَرِ ڈِسٹرٛبیوٗٹٕے تھوڑا سا ہی، اَمہِ سۭتۍ چھُنہٕ اِنسانَس کٔمی گژھان کینٛہہ، اَمہِ سۭتۍ چھِ اللہ تعالیٰ زیادٕ زیادٕ سوزان۔ باقٕے أسۍ چھِ لُکَن ہٕنٛدۍ شُکُر گُزار یِم اَسہِ معاونت ییٚتہِ کَران چھِ، اور اَسہِ چھِ اُمید کہِ آیِندٕ برونٛٹھ برونٛٹھ تہِ روزِ یہِ معاونت اَسہِ یِوان، تاکہِ یِژھ بیٚنہِ یِم اَسہِ چھےٚ، یِمَن گژھِ نہٕ یہِ کہِ ذہنَس منٛز کہِ اَسہِ چھُنہٕ کٕہٕنۍ نہٕ۔ اگرے تُہۍ یور یِیِو سٲنِس ٹرٛسٹَس پٮ۪ٹھ، سٲنۍ آرگنایزیشن یُس چھےٚ، یہِ سوٗنٛچِو تُہۍ کہِ یہِ چھُ تۄہہِ مالیُن اَکھ ییٚتہِ۔ ییٚتہِ یُس تہِ تۄہہِ نیٖڈ چھُ، یُس تہِ ضروٗریات چھُو تۄہہِ، أسۍ کَرو ییٚتہِ پوٗرٕ۔ أسۍ چھِ تُہنٛدِ خٲطرٕ ییٚتہِ بِہِتھ۔ بِنا تۄہہِ چھُنہٕ ڈَرُن کہِ سٲنۍ آیڈٮ۪نٹِٹی گژھِ رِویٖل ییٚتہِ یا سون ہٮ۪کَن یِم ؤنِتھ بیٚکِس۔ تَمہِ چیٖز نِش چھُو تۄہہِ روزُن کہِ یہِ چیٖز، ہاں، یہِ سورُے گژھِ پٔرسٕنٔلی، کٲنٛسہِ ہٮ۪کو نہٕ أسۍ تُہُنٛد ؤنِتھ کُس آو یور، کُس درٛاو ییٚتہِ، تہِ چیٖز گژھِ نہٕ کٕہٕنۍ تہِ ییٚتہِ رِویٖل حظ۔ تۄہہِ ووٚنوُ ودان ودان، کینٛہہ تِم تہِ بیٚنہِ آسَن آمژٕ، یِمو یقیٖناً تۄہہِ تِم راز تۄہہِ سۭتۍ بٲومٕتۍ آسَن، ؤنۍمٕتۍ تۄہہِ، یِمو سۭتۍ تۄہہِ تہِ آسیو شاید زخم لوٚگمُت دِلَس، ییٚمہِ سۭتۍ تۄہہِ تہِ آسیو باسیومُت، کاش، مےٚ نِش تہِ آسہِ ہے کینٛہہ، بہٕ کَرٕ ہا معاونت۔ کیٛاہ باسان، کۭتیٛاہ تِم سٲنِس سماجَس منٛز غریٖب، یِمَن معاونتٕچ سخت ضروٗرت چھِ؟ حقیٖقت چھےٚ یہِ کہِ یُتھُے أسۍ یِم بیٚنہِ چھِ وٕچھان، بہٕ چھَس یَژھان کہِ ہر کانٛہہ اِنسان یُس چھُ، مطلب، یِتھ چیٖزَن، یِژھن جایَن گژھِ تِمَن، پَزِ تِمَن گژھُن۔ کیٛازِکہِ یُتھُے أسۍ کانٛہہ چیٖز یِتھ کٔنۍ چھِ وٕچھان، مے بی اِنسانَس چھُ دِل، سُہ ہیٚکہِ گٔژھِتھ دِلَس منٛز، نہ، بہٕ ہٮ۪کہٕ ہا، کَرٕ ہا أمِس معاونت، ییٖژاہ مےٚ چھےٚ پانَس نِش پوٹٮ۪نشَل، تیوٗتاہ ہٮ۪کہٕ ہا بہٕ أمِس معاونت کٔرِتھ۔ یِمَن چیٖزَن منٛز پَزِ اَسہِ پاٹِسِپیٹ کَرُن۔ یِمو چیٖزو سۭتۍ چھُ اِنسان سُہ نا ڈاوُن ٹُو أرتھ بَنان۔ پانَس منٛز یۄس مغروٗریت چھِ، سۄ چھےٚ اِنسانَس ختم گژھان۔ باقٕے یِم اَسہِ بیٚنہِ چھےٚ ییٚتہِ، واریاہ زیادٕ چھِ ییٚتہِ، مےٚ باسان، ییٚتہِ چھِ 70-80% لُکھ یِم اَنڈَر پرٛولیجڈ چھِ یِوان، یِم سوسایٹیٖز تِتھۍ چھِ، یِم غریٖب غُربا چھِ، مِڈل کلاس چھِ۔ باقٕے یِم ہایَر کلاسٕچ فیملی چھِ، تِمَن پَزِ نظر تھاوٕنۍ کہِ کٔشیٖر چھِ یِژھ چیٖز، یُتھ سٹیٹ کہِ ییٚتہِ چھِ یِتھۍ لُکھ تہِ، یِمَن مَدِ نظر تھٲوِتھ پَزِ یِمَن پَنٕنۍ نِکاح خوانی کَرٕنۍ۔ اور اَسہِ پَزِ یہِ نِکاح آسان بَناوُن، تاکہِ سٲنۍ یِم باقٕے بیٚنہِ چھِ، سٲنۍ یِم پُور پیٖپٕل چھِ، یِم تہِ ہٮ۪کَن پَنُن نِکاح ایفٲرڈ کٔرِتھ۔ ماشاء اللہ، سلام چھِ أسۍ یِژھن بیٚنٮ۪ن پیش کران، یِمن سُہ حوصلہٕ چھُ، یِمن سُہ جذبات چھُ، قومٕچ خدمت کرنس تہٕ دپان کانٛہہ یی ہے تہٕ أسۍ کرہاو خدمت۔ اور شبیر صٲبس چھِ أسۍ سلام پیش کران، ییٚمہِ سٕنٛدِ یقیناً یِم کٲم یۄس تٔمۍ وٕنِس تام انجام چھِ دِژمٕژ، قریباً 700 زیادٕ تِمہٕ غریٖب کورِ، تِمہٕ بیٚنہِ یِمن نہٕ کٕہٕنۍ سہارا اوس، تِمن سۭتۍ سۭتۍ روزُن، تِمن مول لاگُن، موج لاگٕنۍ، ہمدرد لاگُن، یہِ چھَنہٕ آسان کتھ۔ یہِ چھِ لفظو سۭتۍ چھِ انسان بجہِ بجہِ کتھٕ کران، مگر ییٚلہِ گراؤنڈ زیٖروَس پٮ۪ٹھ عملاوُن چھُ آسان چیٖز، کمال چھُ آسان تَمہِ ساتہٕ ثٲبِت دیُن کٔرِتھ۔ اور یِتھ کٔنۍ النوٗر ٹرسٹ وٕنکیٚس کٲم چھُ کران، یہِ چھُ قابلِ دیٖد، قابلِ تحسیٖن۔ اور بہٕ چھُس اُمید کران کہِ یُس یہِ 27 اگست یُس اکھ ماس میریج گژھن واجِنۍ چھِ حج ہاوسس منٛز، اتھ منٛز کٔرِو ضروٗر تُہۍ تہِ کنٹریبیوٹ۔ ثوابن منٛز گژھِ شموٗلیت کرٕنۍ، نماز چھِ ضروٗری پرنہِ، باقٕے کامہِ ثواب چہِ کامہِ چھِ ضروٗر کرنہِ، مگر مےٚ باسان کٲنٛسہِ ہُنٛد دِل زینُن یُس چھُنہ، یہِ چھُ واریاہ ڈِفِکلٹ آسان۔ مگر یہِ آسان بناونہٕ خٲطرٕ چھُو تۄہہِ موقعہٕ اکھ آسان، یہِ موقعہٕ گژھِ نہٕ گواوُن اور ضروٗر گژھِ برونٛٹھ کُن یُن تہٕ معاونت گژھِ کرٕنۍ تہٕ یِمن بیٚنٮ۪ن گژھِ ہمرٲہی ہُنٛد اظہار کرُن۔ 27 تاریخ کو ہماری ماس میرج ہونے کو جا رہی ہے، جس کا وینیو حج ہاؤس ہوگا، جہاں پہ 31 بیٹیوں کی اجتماعی نکاح خوانی ہوگی۔ اس میں